بٹ یہِ چھِ سٮ۪ٹھاہ مشہوٗر، گۄڈٕ پٮ۪ٹھ ٲس یہِ سٮ۪ٹھاہ مشہوٗر۔ ییٚتہِ بڑیو بڑیو لیٖڈرو چھِ أمِس، ہِندُستان کیو بڑیو بڑیو لیٖڈرو، کشمیٖر کیو بڑیو بڑیو شیخو، تہٕ شیخ اللہ تہِ منٛگناوان أسۍ کُلفی۔ مطلب سانٮ۪ن دادٮ۪ن، سانٮ۪ن پردادٮ۪ن۔ یہِ چھےٚ سر اَتھٕچ کُلفی۔ اَتھ چھُ کانٛہہ کیمِکل نہ کینٛہہ، یہِ چھِ پننہِ اَتھٕچ پانَے بَناوان۔ یَتھ چھِنہٕ کانٛہہ، مطلب، کانٛہہ مِلاوَٹھ نہٕ کانٛہہ چیٖز۔ یۄس یہِ نیٚبرِم کُلفی چھےٚ واتان، سۄ چھےٚ واتان، مطلب، ڈسمبرَس منٛز۔ جوٗن، جُلاے چھِ کٕنان ییٚتہِ۔ تَتھ کُس کیمِکل آسہِ یِوان ترٛاونہٕ، تُہۍ کٔرِو سُہ پانَے انداز۔ یَتھ چھُنہٕ کٕہٕنۍ کیمِکل، یہِ چھُ سیوٚد۔ پیور دۄد، گوٗر دۄد، پوڈر نہٕ کانٛہہ چیٖز نہٕ، کٕہٕنۍ چیٖزٕے چھُنہٕ اَسہِ۔ یَتھ آیہِ واریاہ ٹیسٹ کَرنہِ اَسہِ، واریاہ لَٹہِ اچانک۔ تَتہِ درٛاے سیوٚد، تَتہِ درٛاو صاف۔ یِمَے سیٖزن چھِ وۄنۍ رٮ۪تھ ژور چھِ، مے، جوٗن، جُلاے، اگست، سپٹمبر، پانٛژھ رٮ۪تھ۔ اَسہِ چھِ نیٚبرٕ پٮ۪ٹھ تہِ آرڈر دِوان اَتھ۔ تُہۍ چھِو آرڈر رَٹان خانٛدرَن؟ خانٛدر آرڈر رَٹان، نیٚبرٕ پٮ۪ٹھ دِوان آرڈر، فونہٕ پٮ۪ٹھ گژھان آرڈر۔ مےٚ گٔے یہِ ہسا یہِ پانہٕ 33 ؤری کران۔ تَمہِ برونٛٹھ اوسا تُہُنٛد وٲلِد؟ تَمہِ برونٛٹھ میون فادر، تَمہِ برونٛٹھ میون بٕڈبب، 1948 پٮ۪ٹھ۔ 48 پٮ۪ٹھ۔ اوس گۄڈٕ اکھ بیٚہوان، سُہ اوس مےٚ مٲلِس پیٚتٕر، اَملال۔ سُہ اوس مےٚ مٲلِس پیٚتٕر۔ سُہ اوس کیٛاہ ییٚتٮ۪تھ بیٚہوان، توٚتام اوس نہٕ ییٚتہِ کٕہٕنۍ کٕنان۔ سُہ گُزریو، پَتہٕ درٛاے وۄنۍ تٔمِس باقٕے، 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 وۄنۍ درٛاے ییٚتہِ۔ بَنیو یہِ پَتہٕ زیادٕ مشہوٗر۔ تَمہِ پَتہٕ تہِ بَنیو تٔمۍ سٕنٛدِ پَتہٕ تہِ زیادٕ مشہوٗر۔ کووِڈ سۭتۍ پیٚیہِ مےٚ واریاہ فرق، وۄنۍ تیٖژاہ پیٚیہِ نہٕ، رۄپیہِ منٛز 10 پونٛسہٕ، 15 پونٛسہٕ پیٚیہِ فرق، باقٕے پیٚیہِ نہٕ زیادٕ فرق۔ یَتھ چھِ یِوان شوقہٕ نہٕ، اگر تۭر تہِ وۄتھِ، تۭر، یور چھِ یِوان شوقَن کُلفی کھیٚنہِ، یور چھِنہٕ یِوان یہِ، مطلب، یہِ أسۍ کَرو کانٛہہ شیشار، یور چھِ یِوان شوقَن یہِ کُلفی کھیٚنہِ یِوان۔ اگر روٗد تہِ آسہِ ہا پٮ۪وان، تَمہِ پَتہٕ چھِ أسۍ کُلفی کٕنان۔ اَتہِ چھُنہٕ تَتھ کامہِ کانٛہہ فرق۔ یہِ گٔے سِوَے، یِم ٲسۍ أسۍ گۄڈٕ ترٛاوان، پَتہٕ بَنیو وۄنۍ فیشن، دِنہٕ لۄکٕٹۍ لونڈٕ درٛایہِ لۄکٕٹۍ لۄکٕٹۍ، یِمو ووٚن سِوَے یا سِوَے۔ اگر ڈرٛاے فرٛوٗٹ یی کَرو، کاجوٗ، اَسہِ چھِ زٕ ترٛےٚ قٕسٕم، کیسر کُلفی، کاجوٗ کُلفی، ڈرٛاے فرٛوٗٹ کُلفی، باقٕے۔ تَتھ چھِ ریٹ تہِ آسان الگ الگ۔ مےٚ چھُ ہایسٹ آرڈر دیُتمُت 10,000 ڈَبہٕ۔ آ، الطاف بُخاری یَس، مِنِسٹرَس۔ گرِ دِتۍ مےٚ ژۄن دۄہَن 10,000 ڈَبہٕ آرڈر۔ تۄہہِ چھِو بٔڑۍ بٔڑۍ آرڈر یِوان۔ آ، بٔڑۍ بٔڑۍ آرڈر چھِ۔